السلام علیکم۔ گوٚبرو، آز پرناو بہٕ ترٛیٚیمہِ ہِنٛدٮ۪ن بچن ماحول تھاوو صاف، اَمیُک گوٚبرو ترٛیٚیِم پارٹ۔ پالتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز کرو نہٕ استعمال۔ وَنن کرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوو۔ آب کرو نہٕ ضایع۔ ژھۄٹھ تہٕ ژھۄٹھ دِمو نہٕ کۄلَن دٲرِتھ۔ آب تھاوو صاف۔ جاناوارن کرو رٲچھ۔ تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ گوٚبرو، دَپان، أسۍ تھاوو پَنُن ماحول صاف۔ کِتھ پٲٹھۍ تھاوو أسۍ پَنُن ماحول صاف؟ پلاسٹِکٕکۍ چیٖز کرو نہٕ أسۍ استعمال کینٛہہ، پالتھیٖن لِفاف کرو نہٕ استعمال أسۍ کینٛہہ۔ وَنن کرو رٲچھ۔ وَنن کیٛاہ مطلب؟ کُلۍ ژَٹوکھ نہٕ کینٛہہ، بلکہِ کیٛاہ کرو؟ اَسہِ پَزَن زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ، تَمہِ سۭتۍ روزِ سون ماحول صاف۔ آب کرو نہٕ ضایع۔ اَسہِ چھِ آسان گوٚبرو آب، صاف آب، أسۍ چھِ سُہ ضایع زیادٕ کھۄتہٕ زیادٕ۔ نہ، اَسہِ پَزِ تیُتُے آب رَٹُن، یہِ اَسہِ ضروٗرت پیٚیہِ۔ اَسہِ پَزِ نہٕ زیادٕ آب ضایع کَرُن کینٛہہ، تِکیٛازِ آب چھِ تَمہِ سۭتۍ واریاہ ضایع گژھان تہٕ چٮ۪نہٕ آب، صاف آب چھِ أسۍ ژھٕنان ضایع کٔرِتھ۔ تہِ پَزِ نہٕ اَسہِ کَرُن کینٛہہ۔ یُس اَسہِ گَرَن منٛز ژھۄٹھ چھِ نیران، ژھٮ۪ٹھ چھِ نیران، اَسہِ پَزِ نہٕ سُہ آبہٕ کۄلَن منٛز دیُن دٲرۍ دٲرۍ کینٛہہ۔ سُہ پَزِ اَسہِ کُنہِ جایہِ زٔمیٖنَس منٛز کھنُن، اَکھ دۄب اَکھ، تٔتھی منٛز ترٛاوُن، کَرُن بنٛد۔ بلکہِ اَسہِ پَزِ نہٕ یہِ یِمَن کۄلَن منٛز دیُن، یَپٲرۍ آب آسہِ نیران، آبَس منٛز دیُن دٲرِتھ کینٛہہ۔ آب تھاوو أسۍ، اَمہِ سۭتۍ بیٚیہِ تھاوو أسۍ پَنُن آب صاف، اَتھ منٛز ترٛاوو نہٕ أسۍ گنٛدگی کینٛہہ۔ جاناوارَن کَرو رٲچھ، تَمہِ سۭتۍ چھُ سون اوٚنٛد پوٚک صاف روزان۔ یِم جنٛگلَس منٛز جاناوار چھِ، یِمَن کَرو أسۍ رٲچھ۔ یِمَن کِتھ پٲٹھۍ گژھِ رٲچھ؟ ییٚلہِ نہٕ أسۍ جنٛگل ژَٹوکھ کینٛہہ، ییٚلہِ نہٕ أسۍ زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگوکھ، تیٚلہِ چھِ روزان وَننَے منٛز، جنٛگلَنٕے منٛز یِم جنٛگلی جاناوار۔ تہٕ اگر أسۍ جنٛگل ژَٹوکھ، یِم چھِ جنٛگلو مٔنٛزۍ نیران تہٕ بَسان گامَن منٛز، شہرَن منٛز۔ تہٕ اس لیے پَزِ نہٕ اَسہِ کُلۍ ژَٹٕنۍ کینٛہہ۔ تہٕ بیٚیہِ پَزِ اَسہِ پَنُن اوٚنٛد پوٚک صاف تھاوُن۔ اَسہِ پَزِ پَنُن اوٚنٛد پوٚک صاف تھاوُن۔ یہِ کَمہِ سۭتۍ روزِ اَسہِ صاف؟ یہِ ماحول کَمہِ سۭتۍ روزِ اَسہِ صاف؟ ییٚلہِ یِم سٲری چیٖز أسۍ کَرو۔ أسۍ ترٛاوو نہٕ پالتھیٖن لِفاف آبَس منٛز کینٛہہ۔ اَسہِ پَزَن پالتھیٖن لِفاف، پلاسٹِک چیٖز پَزَن نہٕ اَسہِ استعمال کَرٕنۍ کینٛہہ۔ پالتھیٖن لِفاف پَزَن نہٕ اَسہِ آبہٕ کۄلَن منٛز دیُن دٲرِتھ کینٛہہ، بلکہِ پَزِ اَکھ دۄب اَکھ کھنُن، تٔتھۍ منٛز دیُن دٲرِتھ۔ کَم کھۄتہٕ کَم استعمال کَرٕنۍ، زیادٕ کَرٕنۍ ایٚوایِڈ یِم لِفاف، یِم پلاسٹِک چیٖز استعمال کَرٕنۍ۔ کُلۍ پَزَن نہٕ اَسہِ ژَٹٕنۍ کینٛہہ۔ اَسہِ پَزِ کُلۍ وَنَن، جنٛگلَن پَزِ اَسہِ رٲچھ کَرٕنۍ۔ اگر اَسہِ ضروٗرت آسَن کُلۍ، اَسہِ پَزَن ہوٚکھۍ کُلۍ ژَٹٕنۍ، أدٕرۍ کُلۍ پَزَن نہٕ ژَٹٕنۍ کینٛہہ۔ تہٕ بیٚیہِ کیٛاہ اَسہِ آب، چٮ۪نُک آب پَزِ اَسہِ صاف تھاوُن، یہِ پَزِ نہٕ اَسہِ ضایع کَرُن کینٛہہ، یہِ پَزِ نہٕ اَسہِ ضایع کَرُن کینٛہہ۔ اَسہِ پَزِ تیوٗتُے آب رَٹُن کہِ یوٗت آب اَسہِ ضروٗرت آسہِ۔ أسۍ چھِ تُلان پایِپ، شیران چھِ وارٮ۪ن منٛز، أسۍ چھِ ترٛاوان پارکَن منٛز، أسۍ چھِنہٕ یہِ وٕچھان کینٛہہ کہِ یہِ آب ما چھِ ضایع گژھان۔ تہٕ یِم چیٖز پَزَن اَسہِ، یِمو چیٖزو نِش پرہیز کَرُن۔ یا وَتہِ منٛز چھُ کُنہِ جایہِ نَلکہٕ آسان، سُہ پَزِ نہٕ اَسہِ یَلہٕ تھاوُن کینٛہہ، سُہ پَزِ بنٛد کَرُن۔ اچھا بَچو، بِہِو خۄدایَس حوالہٕ۔